السلام علیکم ورحمۃ اللہ وبرکاتہ. وعلیکم السلام ورحمۃ اللہ وبرکاتہ. برہان صاحب چھا ٹھیک؟ صحت چھا ٹھیکے؟ تُہۍ ؤنۍ تو مےٚ کِتھ کال گٔیوٕ تۄہہِ روزٕ تھاوان؟ ماشاء اللہ 16 دۄہ گٔیوٕ تۄہہِ. کانٛہہ دۄہ ما ژھٹرووٕ؟ روزن مطلب کیاہ چھِ تُہۍ وَنان؟ یعنی کہِ تۄہہِ تکلیٖف ما ووت؟ سُبحان اللہ سکوٗن چھُ مِلان. اللہ اکبر سُبحان اللہ. اچھا یہِ ؤنۍ تو مےٚ اعتکافس چھا اژنُک اِرادٕ؟ سُبحان اللہ ماشاء اللہ. کیاہ چھُ تۄہہِ آسان اعتکافس منٛز کَرُن؟ کیاہ کیاہ چھُ تۄہہِ آسان کَرُن؟ ماشاء اللہ ذِکر کٔرِو. تِلاوت کوٗتاہ چھُو تۄہہِ آسان کَرُن؟ کٔژ پار کٔرِو تُہۍ؟ ماشاء اللہ سُبحان اللہ ماشاء اللہ. اللہ تعالیٰ تھٲینو سلامت ماشاء اللہ. اچھا بیٚیہِ کیاہ چھُو تۄہہِ آسان؟ کیٚنٛہہ دعا وُعا چھو کیٚنٛہہ یاد؟ اچھا حضرت کانٛہہ دُعا چھا یادٕے؟ دۄد چَنُک دعا کیاہ چھُ؟ ماشاء اللہ. اچھا ییٚلہِ ییٚمہِ رُمہِ ساتہٕ رُکوَس منٛز گژھان چھِ أسۍ تَمہِ ساتہٕ کیاہ أسۍ پَران؟ سُبحان اللہ. ییٚمہِ ساتہٕ أسۍ سجوٗد کَران چھِ اور تَمہِ ساتہٕ کیاہ أسۍ پَران؟ سُبحان اللہ ماشاء اللہ. اچھا مدنہِ قاعدہ چھُوا پوٚرمُت سورُے مُکمل؟ پارک حظ پَرِ وۄنۍ. اچھا سُبحان اللہ ماشاء اللہ. اچھا یہِ ؤنۍ تو مےٚ یہِ ہسا حروف قلقلہ کٔژ چھِ؟ کُس کُس؟ سُبحان اللہ ماشاء اللہ. صلوا علی الحبیب تعالیٰ علی محمد صلی اللہ تعالیٰ علیہ وآلہ وسلم. ماشاء اللہ کیاہ اللہ تعالیٰ.